نبی، علیک یا رسول، سلام علیک یا حبیب۔ آگاہ دز لول نار غلط چھُ میون تن، ٹاٹھۍ نبیا دز لول نار ہن ہن چھگلات چھُ میون تن، واے مرہم دِ لول زخمن، صلوات اللہ علیک یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب۔ اللہ علیک صلوات۔ پوشن بہٕ مال کرٕ ہاے نال نس لال جر۔ حیات نبیا پوشن بہٕ مال کرٕ ہاے نال نس لال۔ مگر لگیا ٹاٹھۍ نبیا تل پادنے بہٕ مارٕ ہاے، صلوات اللہ علیک یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب۔ علیک صلوات اللہ علیک صلوات۔ یِکھنا یپٲرۍ ساتھا پر ہے بلولنا۔ یِکھنا یپٲرۍ اتھا پر ہے بلولنا۔ روزکھ ژٕ سانہِ راتھا، صلوات اللہ علیک یا نبی، یا رسول، سلام علیک یا حبیب، علیک صلوات اللہ علیک صلوات۔ چند چھان بس خالی دربار گاہ عالی۔ چند چھان بس خالی دربار گاہ عالی۔ ین حض کڑکھ مےٚ خالی، صلوات اللہ علیک یا نبی، یا رسول، سلام علیک یا حبیب، سلام علیک، صلوات اللہ علیک، صلوات۔ دوٚپُس کینٛہہ بیٖٹھۍ گۄپھن تہٕ غارن، کینٛہہ مدیٖنس۔ دین اللہ، یا رسول اللہ، کینٛہہ بیٖٹھۍ گۄپھن تہٕ غارن، کینٛہہ مدینہ لا، مگر ییٚتہِ کیو تتہِ چھی ژےٚ اڑٕ۔ صلوات اللہ علیک یا نبی، علیک یا رسول، سلام علیک یا حبیب، علیک صلوات اللہ علیک صلوات۔ اے خدا کے لاڈلے، پیارے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ حیات نبیا، یہ سلام عاجزانہ۔ صاحب معراج نبی صلی اللہ علیہ وسلم، یہ سلام عاجزانہ۔ پروردگارا، سٲنۍ گۄناہ معاف، یا اللہ، کبیر گۄناہن مغفرت، آقا صغیر گۄناہ کر معاف، عرب و عجم مسلمانن یٲری، یا اللہ، یتھ علاقس یٲری، یوٚت یِوان والٮ۪ن یٲری، عیال بارن یٲری، از کورِ مالٮ۪ن پردٕ پوشے، عیال بارن یٲری، یتھ جماعتس یٲری، بے روزگارن روزگار، آقا بیکارن سوز رُت کاربار، تجارت پیشن یٲری، مولا دکاندار پیشن یٲری، ییٚمِس یُس پیشہِ تس کر برکت عطا۔ آقا اسہِ تہِ کر غمو منٛز آزاد، ینہٕ والیو مصیبتو نِش نجات، آفاتو بلیاتو نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ مولا، یِم تہِ بیمار تِمن شفا، حٲضِر بیمارن شفا، یُس در مجلس بیمار تِمن شفا۔ رب العالمین خدای، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، از تمام مریضن شفا۔ ملکِ کشمیر کِس نارس گلزار، یتھ جماعتس نارس گلزار، از ییٚمہِ جماعتٕکۍ خانہٕ آباد، یوٚت یِوان وٲلۍ آباد، ییٚمہِ جماعتُک عیال آباد، عیال بارن یٲری۔ کورِ مالٮ۪ن پردٕ پوشے، کورِ مالٮ۪ن سترِ ظٲہری، کورِ مالٮ۪ن سترِ باطنی، آقا بے اولادن اولاد، یِم بیٚنہِ پروردگارا سوالِ دعا کرن، تِمن بیٚنٮ۪ن سوز اولادِ صالح۔ یا اللہ، یِم محفلہِ منٛز بے اولاد، تِمن اولاد۔ یا اللہ، یِمن سوٗزِتھ تِمن پوشناو، یِمن سوزنہٕ چھی تِمن کر عطا۔ کُل امتانِ محمدس مغفرت، معلومن غیر معلومن مغفرت، حقدارن امیدوارن مغفرت۔ مولا، یِم چانہِ وتہِ منٛز گٔے تِمن مغفرت، سانٮ۪ن ارواحن سان، کُل امتانِ محمدس سان۔ یا اللہ، شہید امت قاضی نثارس سان، قاضی غلام محمدس سان، مولانا مشتاق احمد خان صٲبس سان۔ پروردگارا، کرُکھ قبر پر نور، ولُکھ پننہِ رحمت سۭتۍ، سانٮ۪ن ارواحن دِ مغفرت۔ امام احمد رضا خان صٲبٕنۍ قبر پر نور، اختر رضا صٲبٕنۍ قبر پر نور، ییٚمہِ جماعت منٛز یس مول موج درٛامُت تِمن مغفرت، بوے بیٚنہِ درٛامُت تِمن مغفرت، جدن اجدادن مغفرت۔ یا اللہ، أمِس محمد سکندرس تہِ مغفرت، أمِس بودر وال کِس قیوم صٲبس تہِ مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن سان، سٲنِس طالب علم مختار احمدس سان، کلہم اجمعین واتناو ہدیتن ثواب سورۃ الفاتحہ مع الاخلاص۔ وصحب سيدنا محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. قل هو الله أحد. ولم يكن له كفوا أحد۔ بسم الله۔ قل هو الله أحد، الله الصمد، لم يلد ولم۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد۔ پروردگارا، سورہ فاتحہ کِس، درود شریف کِس، سورہ اخلاص کِس رحمتس کرُکھ امیدوار۔ مولا، تِہنٛز قبر بناو جنتُک باغ، دیدار نبی کرُکھ عطا، شفاعہ نبی کرُکھ عطا۔ پروردگارا، یہِ جماعت واتناوُن بیت اللہ، واتناو مدینہ منورہ۔ کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس نکھ ہیٚیو۔ بڑِ ون یا رسول اللہ، کیٛاہ مےٚ دۄکھ زدس دٲدۍ لدس نکھ ہیٚیو۔ یس چھۄکھ لدس جویہِ وسان۔ تمہِ صحنہِ پاکُک خاک ملون شوبہِ جبیں۔ تمہِ صحنہِ پاکُک خاک ملون شوبہِ جبیں۔ یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ زیادٕ اثر۔ یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ۔ تس بادشاہس شوبہِ کرے۔ آ، تس بادشاہس شوبہِ کرے خاص قدر۔ دوٚپُس، اے کاش پننہِ نا واتہٕ نا بہٕ تہِ تتھ روضۂ پاک۔ ٹاٹھۍ نبیا، اے کاش پننہِ نا واتہٕ نا بہٕ تہِ تتھ روضۂ پاک۔ یتھ کعبہٕ کھۄتہٕ، عرش کھۄتہٕ زیادٕ تھزر، یتھ کعبہٕ کھۄتہٕ، عرش زیادٕ تھزر، تس بادشاہس شوبہِ کرے۔ یا اللہ، یِم تہِ غریب تِمن کر یٲری، از غریبن یٲری، لاچارن یٲری، یتھ جماعتس یٲری، یوٚت یِوان والٮ۪ن یٲری، حاضریٖنن دست گرے، یِم دینی دنیٲیی طالب علم کامیاب۔ آمین۔ ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم۔